اکھ خبرا ٲس اوترٕ راتہٕ پٮ۪ٹھ گٔے میٖڈیاہَس پٮ۪ٹھ پَکھٕش۔ سۄ ٲس یہِ کہِ أکہِ مینٹلی اَنساوُنٛڈ اِنسانَن اوس خانہ کعبُک اکھ نقل بنوومُت۔ بہرحال، پاگل اِنسان ہیٚکہِ بنٲیِتھ تہِ، کٔرِتھ تہِ۔ پاگلَس ہٮ۪کو نہٕ أسۍ ؤنِتھ، أمِس گژھِ نہٕ کٕہٕنۍ نہٕ لایِن بِچارَس، یہِ ہیٚکہِ کٲنٛسہِ کٕہٕنۍ تہِ لٲیِتھ، یہِ کینٛہہ تہِ کٔرِتھ۔ پاگل چھُنہٕ یہِ کینٛہہ، یہِ گژھِ عام اِنسان سمجھُن پننہِ جایہِ۔ پاگل چھُ سُہ اِنسان یُس پاگلَس سپورٹ کرِ۔ اوترٕ پٮ۪ٹھ وۄنۍ اوسُس بہٕ راتہٕ پٮ۪ٹھ وٕچھان یہِ فیس بُک، پتہٕ درٛاے لُکھ سکلے میادس راتھ تہٕ نیوٗہَس سُہ زٲلتھٕے سورُے، پھُٹرووہَس اَنٛد ہٮ۪تھٕے۔ أمِس اوس نہٕ کِہیٖنۍ کَرُن، یہِ اوس یَلہٕ ترٛاوُن۔ تِم نفر چھِ گۄناہ گار تہٕ خطا کار، یِمو أمِس زٔمیٖن گۄڈٕ دیُت۔ تِم نفر چھِ خطا کار تہٕ گۄناہ گار، یِمو أمِس أنٛدۍ أنٛدۍ ٹیٖن دیُت، یِمو أمِس پونٛسہٕ دِتۍ خانہ کعبہ بناونہٕ خٲطرٕ۔ تِم ٲسۍ نا مُسلمانٕے؟ شُکُر خۄدایَس کُن، أسۍ چھِ اہلِ بیتَن ہٕنٛدۍ مانَن وٲلۍ۔ اَسہِ منٛز، سٲنِس مسلکَس منٛز چھِنہٕ یِتھۍ چیٖز، أسۍ چھِنہٕ پرٛٮ۪تھ مٔکرِس سٔکرِس پتہٕ پتہٕ پھیران کِہیٖنۍ۔ شُکُر اللہ تعالیٰ سٕنٛدِس رحمتس کُن تہٕ شُکُر حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِ تَمہِ ڈیڈِ ہُنٛد، کۭتیاہ شُکُر گُزار روزو تَتھ دروازُک، ییٚمۍ اَسہِ وَتھ ہٲومٕژ چھِ صحیح۔ یہِ کر اکھ نظر اکھ ترٛاوو اَتٮ۪ن، کر چھُ اِنسان أکِس سُپرسٹِشس تہٕ دیومالٲیی کتھِ پٮ۪ٹھ یقیٖن کران؟ تَمہِ وِزِ، ییٚمہِ وِزِ نہٕ أمِس دیٖنٕچ کانٛہہ معرفتٕے آسہِ۔ تَمہِ وِزِ چھُ پتہٕ دپان، ہاے ہے، خبر ییٚمسٕے مٔتِس پتہٕ پتہٕ پھیرنہٕ سۭتۍ ما گژھٮ۪م کینٛہہ۔ یُس قرآنس نِش نابلد آسہِ، ییٚمِس نہٕ پَیی آسہِ قرآن، حدیث، دیٖن آسہِ نہٕ پَیی، سُہ چھُ پتہٕ یِمٕے ژھۄنٛگہٕ تُلن پتہٕ پتہٕ دوران، خبر وۄنۍ گژھٮ۪م ییٚمہِ سۭتۍ کینٛہہ، نتہٕ گژھٮ۪م ییٚمہِ سۭتۍ کینٛہہ۔ تیٚلہِ ییٚلہِ دیٖنس نِش دوٗر آسہِ، تیٚلے چھِ یِم چیٖز گژھان۔ یِم سٲنۍ اہلِ سُنت بٲے چھِ، تِمن منٛز چھُ یہِ زیادٕ لبنہٕ یِوان۔ اَسہِ منٛز تہِ چھُ واریاہ کم، 1% آسہِ تقریباً، تِم ناخواندہ، نافہم اِنسان آسان، یِم یِتھٮ۪ن مٔکرٮ۪ن پتہٕ پتہٕ آسان پکان۔ پرٛٮ۪تھ کانٛہہ پھٮ۪رن ژھیوٚنمُت لٲگِتھ، پرٛٮ۪تھ کانٛہہ مَس زیوٗٹھ تھٲیِتھ، پرٛٮ۪تھ کانٛہہ مٲلہٕ اِنسان، یہِ چھُنہٕ ؤلی خۄداے آسان۔ ؤلی خۄداے ہیٚکہِ نہٕ مٲلہٕ گۄڈٕ ٲسِتھٕے زانٛہہ۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم ٲسۍ ییٚمہِ وِزِ تہِ نیرہن کُنہِ کوچہِ کِنۍ، تَتہِ ٲس مُشکہِ اَدفر پھٔہلان تٔمۍ سٕنٛدِ پکنہٕ سۭتۍ، یُس اوس عطر متھان۔ خۄدِ، یہِ چھُ تاریٖخس منٛز لیکھِتھ، یوٗتاہ رسول اکرم عطر پٮ۪ٹھ اوس خرٕچ کران، تیوٗت اوس نہٕ پننِس شِکمس پٮ۪ٹھ خرٕچ کران کِہیٖنۍ۔ یہِ چھُ تاریٖخس منٛز لیکھِتھ، اَکہِ دۄہ آیہِ رسول اکرم، نبی مکرم صلی اللہ علیہ وآلہ وسلم، دوٚپُکھ اُمہِ سلمہس، "یِم پلو چھال۔" حضرت اُمہِ سلمہن ووٚنُس، "یا رسول اللہ، اوترے ہے چھٲلۍ، یِمن کم پلو مَل پیٚیہِ؟" دوٚپنس، "نہ، یا اُمہِ سلمہ، ژےٚ چھُے نا بوٗزمُت، اگر کانٛہہ مومن آسہِ، مومن سٕنٛدۍ پلو چھِ کران ذِکرِ خۄداے۔ کیٛازِ چھُنہ مومن پانہٕ تہِ ذِکرِ خۄداے کران، أمۍ سٕنٛدۍ پلو تہِ کیٛاہ چھِ کران؟ ذِکرِ خۄداے۔" بیٚیہِ چھُ اِنسان سٕنٛدِ عبادتہٕ سۭتۍ چھُ أمۍ سٕنٛدٮ۪ن پلون پٮ۪ٹھ اثر پٮ۪وان، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ تَوَے چھِ بَڑٮ۪ن بَڑٮ۪ن مراجعن سٕنٛدٮ۪ن پتہٕ لُکھ کران پلون مَس۔ یہِ تہِ أمۍ سٕنٛز بِلانٛگِنٛگٕس آسان، یِم تہِ أمۍ سٕنٛز پنٕنۍ چیٖز آسان، تِمن چیٖزن پٮ۪ٹھ چھُ أمۍ سُنٛد اثر پٮ۪وان، اِنسان سُنٛد اثر پٮ۪وان۔ رسول اکرمن فرمونس، "اُمہِ سلمہ، پلو چھِ کران ذِکرِ خۄدا، وۄنۍ ییٚلہِ مَل پٮ۪وان چھُکھ، تٔمِس چھُ ذِکرِ خۄدا بنٛد کران، لہذا یہِ چھل پلو۔" مُسلمان چھُ صاف پکان، پاک پکان، شِہرِتھ پکان، سجٲیِتھ پکان۔ چھا صحیح کتھ؟ رسول اکرم، نبی مکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھِ کنگو کران، کنگو کران تہٕ کران، کران۔ اکھ زوجہ آیس، "یا رسول اللہ، یوٗت چھا کران؟" دوٚپنس، "کیٛازِ؟" "ان اللہ جمیل، خۄداے چھُ خوٗبصوٗرت، ویحب الجمال، خوٗبصوٗرتی چھس پسند۔" گوٚو مٔکرِس، یِم ہٮ۪کن نہٕ ؤلی خۄداے ٲسِتھ۔ ییٚمِس یوٗت مَل آسہِ، مَس آسٮ۪س زیوٗٹھ، یہِ چھُ بِچار۔ پَتہٕ آیہِ تِم، KYC چھُ اَکھ اَصٕل تنظیٖم اَکھ، سُہ چھُ پَتہٕ یِمَن یِوان، یِمَن پاگلَن واگلَن پَتہٕ مَس کاسان، یِمَن سرٛان کَران، نِوان، پَتہٕ یِمَن ایڈمِٹ کَران أکِس جایہِ۔ سُہ چھُ اَپٲری ساوُتھ کَشمیٖر سایڈَسٕے۔ تِمو کٔر پَتہٕ بَڑٕ اَصٕل کٲم، پَتہٕ کوٚڑُکھ یہِ بِچور پاگل اَتہِ، پَتہٕ چھوٚلُکھ، چھوٚکُکھ۔ تِم چھِ واریاہ اَصٕل کٲم دِوان اَنجام۔ مگر کَتھ چھَنہٕ مےٚ أمِس پاگلہٕ سٕنٛز کَرٕنۍ کینٛہہ، کَتھ چھِ تِمَن مُسلمانَن ہٕنٛز کَرٕنۍ، یِمو أمِس ساتھ دیُت اَتھ مٔکرِ کامہِ۔ ییٚلہِ تہِ اِنسان دیٖن نِش دوٗر گژھِ، اِسلام نِش دوٗر گژھِ، تیٚلہِ چھِ پَتہٕ سُہ مَتٮ۪ن پَتہٕ پَتہٕ پھیران، تیٚلہِ چھُ یِمَن پاگلَن پَتہٕ پَتہٕ پھیران۔ اگر دیٖنَس پٮ۪ٹھ یقیٖن تہٕ اعتقاد آسٮ۪س، زٕہٕنۍ پھیرِ نہٕ پاگلَس پَتہٕ پَتہٕ۔ دیٖنَس تہٕ علماء دیٖن نِش دوٗری چھےٚ اِنسانَس نِوان مَتٮ۪ن کُن۔ یۄس اَکھ پوینٹ یُس اوترٕ پٮ۪ٹھ کٔشیٖرِ منٛز گوٚو تہٕ یہِ اوسُس بہٕ سمجھان وٲجِب تۄہہِ برونٛہہ کُن واتناوُن کہِ دیٖنِ اِسلام چھُ اصوٗلی دیٖن، منطقی دیٖن، عقلٲنیتس پٮ۪ٹھ مبنی۔ یہِ ہیٚکہِ نہٕ تَتھ چیٖزس فروغ زٕہٕنۍ تہِ دِتھ یُس چیٖز یِہوٚے عجیٖب آسہِ۔